مُدعا تہٕ مطلب چھُ یہِ، رحیم صٲب سوپور سٕنٛز ییٖتیٛاہ تہِ تعریٖف کرو، تیٖتیٛاہ چھِ کم۔ أسۍ کتہِ انو سۄ زبان، أسۍ ہٮ۪کو ییٖتیٛاہ تعریٖف کٔرِتھ۔ رحیم صٲب وَنان، "ژٕ گژھ تہٕ یہِ گژھ نہٕ گٔژھِتھ، اَنتن یار لٔتی۔ بہٕ نیرس جامہٕ ژٔٹِتھ، دِیِم دیٖدار لٔتی۔" رحیم صٲب گرے چھُ یار، پانس نِشتٕے گار۔ چھُ دیٖدن تل دیٖدار، رِندن اظہار لٔتی۔ ژٕ گژھ تہٕ یہِ گژھ نہٕ گٔژھِتھ، اَنتن یار لٔتی۔ انشاءاللہ أسۍ تہِ آیہِ رحیم صٲبنہِ لولہٕ۔ یُس سٲنۍ پارٹی چھِ، سون یوٗنین چھِ، رحیم صٲب چھِ سمان گلوکار سوسایٹی جموں و کشمیر۔ تُہۍ چھِو وِزِ وِزِ وٕچھان، یہِ حظ تُہُنٛد چندن چھُس بہٕ بڑٕ شُکریہ کران۔ خاص رحیم صٲب اوقاف کمیٹی، یُس ییٚتہِ رحیم صٲب اوقاف کمیٹی سوپور تیلی محلہ، یِمو کٔر اَسہِ تہِ دعوت، یِمو کٔر کشمیر گلوکار سوسایٹی دعوت۔ بہٕ چھُس یِمن واریاہ شُکریہ کران، کیازِ یَتھ منٛز بٔڑۍ بٔڑۍ اُستاد تہِ آز ٲسۍ آمٕتۍ، غلام صوفی صٲب، گُلزار احمد گنایی صٲب اوس۔ سانہِ پارٹی تہِ آسہٕ 8 10 پارٹی، یِمو ابتدا اَتھ کوٚر۔ بِلکُل۔ کہِ انشاءاللہ أسۍ چھِ اَتھ لرِ لوٚر آسان۔ ابتدا کوٚر اَسہِ رحیم صٲب سمان اَتھ۔ رحیم صٲب چھُنہٕ سونُے یوت کینٛہہ، رحیم صٲب چھُ تمام عالمُک۔ تہٕ یِمو تہِ کوٚر بڑٕ پنُن پروگرام بڑٕ حساب سان۔ تہٕ لوٗکن ہُنٛد لول تہِ چھِ واریاہ بڑٕ، لُکو بوٚر اَسہِ لول، خاص کر سوپور تیلی محلہ چھِ اَتہِ کِس اوقاف کمیٹی ہٮ۪کہٕ بہٕ واریاہ کینٛہہ یِم چھُس بہٕ شُکریہ کران، یِم اَسہِ دعوت دِژ۔ یَتھ منٛز نعتیہ شریف تہِ آیہِ پرنہٕ، کلام اللہ تہِ آو پرنہٕ، یَتھ محفلِ سماع تہِ آو کرنہٕ، یَتھ منٛز واریاہو پارٹیو پنُن پنُن پروگرام کوٚر۔ بِلکُل، مےٚ ووٚن، کوٚر عرض گۄڈَے زِ رحیم صٲب سوپور چھِ پرٛون اکھ شٲعر۔ أسۍ ہسا تِم دۄہ لۄکٕٹۍ بچہِ، بہٕ چھُس واریاہ لۄکُٹ، مےٚ چھُنہٕ رحیم صٲب سوپور دیٖدو وٕچھمُت کینٛہہ۔ بہرحال لُکھٕے ٲسۍ وَنان، رحیم صٲب سوپور سٕنٛز مطلب کرامت کیٛاہ آسہِ أمۍ سٕنٛز، لُکھٕے ٲسۍ وَنان۔ أسۍ ہٮ۪کو نہٕ تَتھ بارَس منٛز کَتھ کٔرِتھ کینٛہہ، رحیم صٲبنِس بارَس منٛز۔ بِلکُل۔ اَتھ منٛز ہیٚکہِ سُہ نفر کَتھ کٔرِتھ یُس رحیم صٲبَس آسہِ فیس ٹُو فیس دیٖدَن تَل اوسمُت۔ أسۍ چھِ لۄکٕٹۍ بَچہِ، اَسہِ چھُنہٕ پَیی رحیم صٲب کَر چھُ ییٚمہِ دُنیا نقل کوٚرمُت۔ یِم چھِ رِنٛدٕ، یِم چھِ حیات مان۔ بِلکُل۔ یِم چھِنہٕ آسان مَران۔ بِلکُل۔ یِم چھِ ڈاپھ ترٛٲوِتھ، مَران چھِنہٕ یِم کینٛہہ۔ نہ، یہِ چھُ دۄہ آمُت صحیح کرنہٕ، دۄہ آمُت صحیح کرنہٕ، بِلکُل۔ یہِ چھُ سوپور محلہ تیلیا، عمر رحیم صٲبُن دۄہ آمُت مناونہٕ ییٚتہِ، کیازِ حالات خراب آسنہٕ کِنۍ۔ ٲسۍ واریاہ حالات کٔشیٖرِ منٛز خراب، یا کرو کم سے کم آز برونٛٹھ 3 ؤری بنوو رحیم صٲب سمنٕے ییٚتنَس یہِ، یَتھ آستانہِ عالیَس منٛز۔ آز گٔے 3 ؤری مناوان۔ وٕنکیٚس چھِ آمٕژ کشمیر گلوکار سوسایٹی پارٹی، أسۍ چھِ ویلکم کران یِمَن تہِ، أسۍ چھِ کٲنٛسہِ تہِ گلوکارَس ویلکم کران۔ تہٕ آز برونٛٹھ 3 ؤری کوٚر یہِ رحیم صٲب سمن اَتنَس، یُس آستانہِ عالیَس منٛز پروگرام آو کرنہٕ۔ یُس لُکھ، وجہ چھُنہٕ کینٛہہ، وجہ چھُنہٕ کینٛہہ، مطلب اَسہِ کٔرۍ پروگرام، أسۍ چھِ کران پروگرام وٕنکیٚنَس۔ کینٛژھا چھِ کانٛہہ ڈیٹ چھِ ہٮ۪کان بدلِتھ تہِ، یا کُنہِ جایہِ چھِ آسان حالات تہِ خراب۔ اَسہِ اوس اوترٕ پروگرام، یہِ ہسا نصیر الدین بابا اوس پروگرام اکھ تھوٚومُت تَتہِ، تَتہِ پیوٚو روٗد، سُہ ہیٚکہِ نہٕ گٔژھِتھ پروگرام کینٛہہ۔ تہٕ مطلب کانٛہہ چھُ کینٛہہ ڈیٹ کران چینج، انشاءاللہ یِم اَسہِ دعوت کران چھِ، أسۍ چھِ واتان۔ اگر أسۍ دعوت کرِ تہِ نہٕ کانٛہہ، خاص کر صوفی بُزرگ، أسۍ چھِ واتان پننہِ لولہٕ، مگر أسۍ چھِنہٕ ایڈوَرٹایز کران، أسۍ چھِنہٕ ایڈوَرٹایز کران فلٲنۍ دۄہ یہِ بناونہٕ یا ؤریِکۍ دۄہ ہیٚکو نہٕ أسۍ بنٲوِتھ، کیازِ زندگی چھِ معموٗلی اکھ چیٖز، اَتھ پٮ۪ٹھ چھُنہٕ بھروسہٕ زندگی پٮ۪ٹھ کہِ آز چھِ خبر پگاہ آسوا۔ بہٕ کیٛاہ ڈیٹ ہٮ۪کہٕ دِتھ تۄہہِ؟ پگاہ ہسا چھُ، کٲلۍ کٮُ۪تھ چھُ بیٛاکھ پروگرام، فلٲنۍ رٮ۪تھ چھُ بیٛاکھ پروگرام۔ أسۍ چھِ کران کوٗشِش، یُتھُے ڈیٹ نزدیٖک واتان چھُ، أسۍ تَمہِ ڈیٹُک اعلان کرو۔ أسۍ کرو نہٕ رٮ۪تھ برونٛٹھ ڈیٹُک اعلان، نہ کرو 6 رٮ۪تھ برونٛٹھ ڈیٹُک اعلان۔ چلان چھُ وٕنکیٚس تہِ، أمۍ لولہٕ نارن زٲج میٛٲنۍ وَس، واے ریٚہنہٕ تَتھ تہٕ دُہنہٕ تَتھ۔ یہِ تۄہہِ آز دۄہَس تہِ بوٗزوٕ ییٚتہِ، رحیم صٲبٕنۍ کلام بوٗزِو ییٚتہِ تۄہہِ، واریاہ دِل سپُد شاد۔ رحیم صٲبٕنۍ چھِ ساسَن منٛز کلام گیٚومٕتۍ، ساسَن منٛز، یِم زَن تمام بَچَن تہِ وٕنکیٚس زبٲنۍ پٮ۪ٹھ چھِ رحیم صٲبٕنۍ کلام۔ یُس تہِ اَتھ اوقاف کمیٹی آسہِ، کٲنٛسہِ تہِ بُزرگَس، چاہے سُہ شمس صٲبَس نِش آسہِ یا نعمت صٲبَس یا رحیم صٲبَس یا لال صٲب، یُس تہِ یِہُنٛز کمیٹی آسہِ، تِم پَزِ خاص خیال تھاوُن یِمَن بُزرگَن ہُنٛد۔ یِہُنٛد پَزِ بَڑٕ مطلب خیال تھاوُن تِم، یُس تِہُنٛد دۄہ آسہِ، سُہ گژھِ بَڑٕ شوق و ذوق سان یُن مَناونہٕ۔ بیٚیہِ گژھِ یِہُنٛد حالاتِ زندگی یُس آسہِ، یِہُنٛد نفر گژھِ آسُن سُہ یُس یِہُنٛد حالات زندگی پٮ۪ٹھ نظر ترٛاوِ، لُکَن کَرِ زٲنیاب تَمہِ سۭتۍ۔ أسۍ آیہِ پانہٕ اَکہِ جایہِ پٮ۪ٹھ، بیٛاکھ گُلوکار آو بیٚکِس جایہِ پٮ۪ٹھ، تَس چھُنہٕ رحیم صٲب پَے کینٛہہ، مطلب رحیم صٲب کیٛاہ اوس۔ یُس أمِس کمیٹی آسہِ، یِم أمِس زِٹھۍ آسَن، تِمَن آسہِ أمِس سۭتۍ حالات زندگی پَتہ۔ یِم چھِ یہِ تمام پیرنٹن چھِ پیغام دِوان رحیم صٲب سما، خاص کر بہٕ منظور احمد ڈار نوپوری، پریزیڈنٹ آف رحیم صٲب سوپور۔ یِم تہِ پنٕنۍ بچہِ چھِو، تِم لٲگِوکھ خاص کر یُس کٲشِر زبان چھِ، یہِ تھٲیِو محفوٗظ، یہِ تھٲیِو زِندٕ، یُس اَسہِ مادری زبان چھِ۔ دوٚیِم کَتھ، یُس یہِ صوفی ازم چھُ، اَتھ کُن دِیِو تُہۍ زیادٕ زوٚن۔ تُہۍ پٔرِو عربی تہِ پٔرِو، اِنگلِش پٔرِو، ہر کانٛہہ، چاہے ڈاکٹر بَنہِ کانٛہہ یا اِنجیٖنر بَنہِ کانٛہہ، مگر زبان کٔرِو کٲشُر استعمال، نمبر 1۔ نمبر 2، یُس ڈرٛگٕس وٕنکیٚس چلان چھِ ییٚتہِ کٔشیٖرِ سانہِ منٛز، پیرنٹن پَزِ پرٛٮ۪تھ کٲنٛسہِ پَنُن پنٛنِس بَچَس اَمہِ ڈرٛگٕس نِش پَتھ رُکاوُن۔ کیٛازِ؟ صوفی ازمَس کُن یِن، اِنشاءاللہ۔ تُہۍ وٕچھِو، رحیم صٲب تہِ اوس یِہوٚے، نعمت صٲب تہِ اوس یِہوٚے، تہٕ شمس صٲب تہِ اوس یِہوٚے، اَمے یُس آدم ٲسۍ یِم۔ ییٚلہِ یِمو ییٖژاہ محنت کٔر، تیٚلہِ وٲتۍ یِم اَتھ جایہِ مُقامَس پٮ۪ٹھ۔ تیٚلہِ چھُ یِہُنٛد دۄہ یِوان مَناونہٕ۔ اللہ تعالیٰ بَچٲیِن، اللہ تعالیٰ بَچٲیِن۔ اَسہِ گوٚژھ نہٕ کانٛہہ پیرنٹ آسُن، مول سُہ، یُس پنٛنِس بَچَس دورِ، مےٚ چھُ بَچہٕ آز فلٲنۍ سرینگرَس منٛز بنٛد یا سوپورَس منٛز بنٛد، پَتہٕ ڈرٛگسَس پٮ۪ٹھ۔ بہٕ چھُس کَران گُزٲرِش تُہٕنٛدِ وساطت، تمام بَچَن کٔرِو پنٕنہِ پنٕنہِ جایہِ تُہۍ یہِ، مطلب، نصیحت، یہِ ڈرٛگٕس مت کٔرِو تُہۍ کینٛہہ۔ غلام صوفی صٲب چھُ، ماشاء اللہ، سُہ چھُ سون سرتاج غلام صوفی صٲب۔ تٔمۍ یُس کپٹن اَتھ گٮ۪ونَس کٔرمٕژ چھِ کپٹن، فراق لوگُن، پھٮ۪رن لوگُن، یِم تہِ گُلوکار وٕنکٮ۪س چھِ، تِم چھِ کران تٔتھۍ نقل، مگر سُہ نقل چھُنہٕ برابر گژھان غلام محمد صوٗفی صٲبنِس۔ بہٕ چھُس دَپان غلام محمد صوٗفی صٲبُن دۄہ گژھِ بناوُن بَڑٕ چِکہٕ چاوٕ سان، کیٛازِ سُہ چھُ وادی کشمیٖرُک کینٛہہ، بلکہِ آل راؤنڈر چھُ سُہ اُستاد اوسمُت اَسہِ غلام محمد صوٗفی صٲب۔ أسۍ چھِ تٔمِس، اللہ تعالیٰ کٔرِنَس مغفرت، جنت الفردوس کٔرِنَس عطا۔ أسۍ چھِ وٕنکٮ۪س غلام محمد صوٗفی صٲبُن دۄہ گژھِ مَناوُن کُنہِ تہِ طریٖقَس منٛز۔ أمۍ سما کَرِ انتہٲیی واریاہ کوٗشِش۔ غلام محمد صوٗفی صٲبُن پروگرام تہِ کَرو أسۍ انشاء اللہ رحمان۔ أسۍ کَرو لال عارفُن پروگرام تہِ، قٲدر صٲب کہنن ہُنٛد پروگرام تہِ کَرو أسۍ، پرکاش رام صٲبُن پروگرام کَرو أسۍ۔ اَسہِ چھُ انشاء اللہ عہد کوٚرمُت۔ أسۍ چھِ اَمہِ موٗجوٗب دِوان تھوڑا پَتھ پَہَن، کیٛازِ اَسہِ یِم اُستاد تہِ وٕنکٮ۪س پَکان چھِ یَتھ، مطلب بٔڑۍ بٔڑۍ اُستاد چھِ پَکان، یِم تہِ چھِ کَران کوٗشِش پَکنٕچ، أسۍ چھِ کَران کوٗشِش، أسۍ ہٮ۪مو گورمٮ۪نٛٹَس ہٮ۪مو اِجازت، اَسہِ گژھِ کانٛہہ جاے مُنتخب گژھٕنۍ، یَتھ جایہِ نہٕ لُکَن عذاب گژھِ، یَتھ جایہِ لُکھ اَصٕل پٲٹھۍ بوزَن، اَدبہٕ سان گٮ۪وُن بوزَن، اِنشاء اللہ محفِلہِ سما بوزَن، یِمَن شٲعرَن ہٕنٛدۍ کلام بوزَن۔ تہٕ اَسہِ چھِ پہل کٔرمٕژ رحیم صٲب سَمان، یُس تہِ کانٛہہ شٲعر آسہِ، گُمنام شٲعر، رحیم صٲب سَمان کوٚر اَتہِ ابتدا۔ تہٕ رحیم صٲب سَمٕچ پارٹی آسہِ اَتہِ کم سے کم 10 پارٹی۔ اَسہِ کوٚر 10 پارٹیو پارٹِسِپیٹ اَتہِ۔ کیٛازِ اَسہِ دِتۍ 10 10 مِنٹ ساروِیو، اَتہِ ٲسۍ واریاہ گُلوکار آمٕتۍ۔ کینٛہہ گُلوکار چھِ اَتہِ، یِمن بِچارو پروگرام تہِ دیُت کینٛہہ۔ بہٕ چھُس التجا کران یِمن، ییٚمہِ ساتہٕ کانٛہہ پروگرام بناوان چھِ، تُہۍ ٲسِو 10 مِنٹ تھاوان، یِمے 10 مِنٹ گژھن روزٕنۍ لۄکٹِس گُلوکارس تہِ، بٔڑِس گُلوکارس تہِ، پرٛٮ۪تھ کانٛہہ گُلوکارس پروگرام دیُن۔